السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ آبس پٮ۪ٹھ چلن والٮ۪ن کارخانن منٛز چھُ اَسہِ وُنِس تام یہِ پَے زِ گرٛٹہٕ چھُ چلان، مگر أزکِس یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ أسۍ سُہ کارخانہٕ یَتھ منٛز أتھۍ آبس پٮ۪ٹھ چھِ یِوان ترٛےٚ مِشیٖن چلاونہٕ۔ گۄڈٕنِچ مِشیٖن گٔے تیٖل کڑنٕچ۔ پٔتمہِ ؤری ہایو تۄہہِ اَسہِ کٲشُر تِلہٕ ؤنۍ وان، یَتھ منٛز دانٛد استعمال ٲسۍ آمٕتۍ کرنہٕ، مگر یَتھ تِلہٕ ؤنۍ وانَس منٛز چھُ یِوان استعمال کرنہٕ آبُک، تہٕ آبہٕ سۭتۍ چھُ پھیران چرخہٕ، تہٕ سُہ تِلہٕ ؤنۍ وانَس منٛز چھُ لگان گاہ تِلہٕ گۄگلَس یا کَتھ تہِ ضروٗریات آسہِ تیٖل آسہِ کَڑُن۔ نمبر 2، یُس زَن اَتہِ مِشیٖن چھِ آبَس پٮ۪ٹھ چلان، سُہ حظ گوٚو سوٚت پیٖسنہٕ خٲطرٕ گرٛٹہٕ۔ تہٕ نمبر 3 چھِ یِمو آبہٕ سۭتۍ بجلی تُجمٕژ، تہٕ یۄس بجلی 220 وولٹ ٲسِتھ یِم گرس منٛز استعمال چھِ کران۔ تَمہِ باپتھ چھُ اَسہِ اَژُن أکیٛاہ یَتھ زبردست پرٛٲنِس کارخانس منٛز، تِکیٛازِ اَتھ اندر چھِ یِم ترٛٮ۪نوَے مِشیٖن موٗجوٗد، یِم تُہۍ آز انداز کِنۍ گۄڈٕنِچ پھِرِ وٕچھِو، تِکیٛازِ کٔشیٖرِ منٛز چھُنہٕ یہِ تِلہٕ ؤنۍ وان بیٚیہِ تہِ کُنہِ جایہِ یُس زَن چلان چھُ۔ اَسہِ چھےٚ سٮ۪ٹھاہ مسرت گژھان ییٚمہِ ساتہٕ أسۍ تۄہہِ تانٮ۪تھ یِتھۍ نایاب چیٖز چھِ واتناوان، یِم کٔشیٖرِ منٛز بیٚیہِ کانٛہہ پیج تۄہہِ تام واتناوان چھُنہٕ کینٛہہ۔ اَسہِ چھُ لگان رِسٔرچَس واریاہ وقت۔ فی الحال اَژو أسۍ یَتھ کارخانَس منٛز، یُس کارخانہٕ وٕچھِتھ تۄہہِ سٮ۪ٹھاہ خوشی گژھیو۔ تہٕ یَتھ اَندَر وٕچھِو تُہۍ تِتھۍ چیٖز چَلان، یِم زَن کٔشیٖرِ منٛز بیٚیہِ کُنہِ جایہِ تُہۍ أزکِس وقتَس منٛز چَلان وٕچھوُکھ نہٕ کینٛہہ۔ ؤلِو اَژو اَندَر۔ تہٕ اگر حظ تۄہہِ سٲنۍ یِم ویٖڈیو ٹارِ آسَن کھسان، تُہۍ ہیٚکِو یَتھ ویٖڈیوَس پٮ۪ٹھ اَسہِ اَکھ لایِک ہنا دِتھ تہٕ سۭتی کمنٹسَس منٛز پننہِ دِلٕچ راے لیکھِتھ۔ یَتھ کارخانَس منٛز حظ چھُ اَسہِ گۄڈٕ پٮ۪وان نظر أکے یَتھ مِشیٖن پٮ۪ٹھ۔ یہِ مِشیٖن آسیو تۄہہِ اَمہِ برٛونٛہہ تہِ وٕچھمٕژ، یُس زَن نملہٕ بل ویٖڈیوَس منٛز اَسہِ ہٲو، سۄ ٲس تِلہٕ ؤنۍ وانٕچ مِشیٖن، تہٕ یہِ تہِ چھِ تِلہٕ ؤنۍ وانچی مِشیٖن۔ یَتھ تہِ چھُ باضٲبطہٕ تیٖل نیران، تہٕ اَتھ چلاوَن وٲلۍ چھِ سٲنۍ یِم بُزرگ ییٚتہِ۔ تۄہہِ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو غلام حسن بٹ۔ یَتھ مُتعلِق ؤنۍتو اَسہِ، یہِ کیٛاہ چیٖزا چھُ؟ جناب، چھُ کولہٕ حظ، کولہٕ۔ یہِ کَمیُک چھُ بَنیومُت تہٕ تُہۍ کَتھ خٲطرٕ چھِو استعمال کران یہِ کولہٕ؟ مِستٔرۍ اوٚنمُت، أمِس چھُ دیُتمُت بَنٲیِتھ یہِ کارخان۔ اہن حظ۔ گٔے 30، 35 ؤری وٕنکیٚس چلاوان۔ اہن حظ۔ تہٕ اَمہِ سۭتۍ چھِو تُہۍ تیٖل کَڑان؟ اہن حظ، تیٖل کَڑان۔ تہٕ کَتھ کَتھ چھُ نیران تیٖل؟ یہِ چھُ نیران تِلہٕ گۄگلَس۔ پَتہٕ ترٛاوان آبَس 2.5 گِلاس تہٕ بَس۔ بَس، 2.5 گِلاس، اہن حظ۔ گبر 2.5 گِلاس گژھان۔ آب ترٛاونہٕ سۭتۍ کیٛاہ چھُ اَتھ گژھان؟ آب ترٛاونہٕ سۭتۍ چھُ یہِ اَتھ تیٖل نیران۔ کیٛازِ چھُنہ ہوٚکھ آسان، یہِ چھُ نموٗنہٕ سیوٚد گژھان، تَر گژھان، نیران تیٖل۔ ہے گوٚو یہِ تَر وۄنۍ۔ یَتھ کیٛاہ چھِ أسۍ وَنان؟ یَتھ وَنان کھٲرۍ، یَتھ وَنان کولہٕ۔ کولہٕ، اچھا، تَمہِ پَتہٕ؟ تَمہِ پَتہٕ گوٚو یہِ مُہُل۔ مُہُل، ٹھیٖک۔ آ، یہِ گٔے ٹوٗپۍ۔ ٹوٗپۍ۔ ٹوٗپۍ، اہن۔ آ، ٹھیٖک۔ تہٕ تَمہِ پَتہٕ چھِ اَتھ منٛز یِم زٕ اہن حظ۔ ہَرِ کھنٛجہِ تۄہہِ تھایمَژٕ، ڈنٛڈی۔ اَتھ چھِ گُٹکہٕ ٲٹھ لاگان، تِم ییٚلہِ مۄکلان، پَتہٕ چھِ پٮ۪وان نٔے لاگٕنۍ۔ بہتر۔ تہٕ اَمہِ پَتہٕ چھُ پَتہٕ اَتھ بۄنہٕ کَنٮ۪تھ اَسہِ بیٛاکھ، یہِ کیٛاہ، اہن حظ، اہن حظ، بیٛاکھ۔ اَتھ کیٛاہ چھِ وَنان؟ اَتھ وَنان تٲو۔ یَتھ یِس۔ تہٕ تَمہِ پَتہٕ؟ یَتھ وَنان گِلٲرۍ۔ اہن حظ۔ تہٕ یَتھ وَنان تٲو۔ چھِ یَپٲرۍ مَل کَڑان حظ۔ اہن حظ۔ یَپٲرۍ کَڑان مَل، اَپٲرۍ چھُ تیٖل وَسان۔ تھوٚپ ووٚپ گژھِ نہٕ یُن کینٛہہ۔ آ، یَپٲرۍ۔ تہٕ یہِ چھُ بیٛاکھ اَکھ یہِ چھِ ییٚمہِ سۭتۍ زٕلان یَتھ۔ اہن حظ، یہِ چھِ زٕلان اَمہِ سۭتۍ، اَنان تیٖل یُکنُے۔ ٹھیٖک، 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 ٹھیٖک۔ تہٕ بۄنہٕ کَنہِ چھُ پَتہٕ یہِ لٲگِتھ اَتھ ٹیٖن۔ اَتھ چھُ اچھا، یہِ یُس یہِ تیٖل تُہۍ کَڑان چھِو، اہن حظ۔ کوتاہ چھُ نیران تِلہٕ گۄگُل ترٛکَس تیٖل؟ تِلہٕ گۄگُل ترٛکَس نیران یِم 2 کِلوٗ۔ تہٕ مارکیٹ حِساب کیٛاہ چھُ تَتھ ریٹ گژھان پَتہٕ؟ حظ، مارکیٹ حِساب چھُ، وۄنۍ چھِ ریٹ آسان، آز چھُ 3000 گژھان تِلہٕ ٹیٖن۔ مگر یُس یہِ تیٖل چھُ، یہِ چھُ بالکل آرگینِک، صاف شفاف۔ یہِ چھُ آرجِنل تیٖل۔ یہِ تیٖل بَنہِ نہٕ کُنہِ۔ ییٚمیُک تیٖل بَنہِ نہٕ کُنہِ۔ مِشیٖن تیٖل چھُنہٕ یہِ؟ نہ، نہ، یہِ چھُنہٕ کِہیٖنۍ تہِ۔ یہِ چھُنہٕ آبہٕ تیٖل کینٛہہ۔ یہِ چھُ لَگان کَلَن وٕنکیٚس زیادٕ۔ کَلہٕ خٲطرٕ ژھانڈان کَلَن۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان کَلَس؟ کَلہٕ روزان، مَس روزان اَصٕل۔ مَس چھُ نَپ نَپ کَران اَمہِ سۭتۍ۔ چاہے یہِ ہٮ۪کو أسۍ کھٮ۪نَس تہِ استعمال کٔرِتھ؟ کھٮ۪نَس تہِ تہٕ مٲلِش تہِ مےٚ باسان اَمہِ سۭتۍ کران۔ اہن حظ، مٲلِش تہِ لَگان۔ وٕنکیٚس چھِ زیادٕ نِوان کَلہٕ خٲطرَے یِم۔ تہٕ صفٲیی خٲطرٕ کیٛاہ انتظامہ چھُو تُہۍ اَتھ تھاوان؟ صفٲیی خٲطرٕ چھِ یِہوٚے بُرشا وُرشا دِوان، ہے، اَندَس گَردہ وَردہ تُلان۔ اہن حظ۔ تہٕ پانہٕ کوتاہ وق گوٚو تۄہہِ یہِ کران؟ اَسہِ گٔے 35 ؤری۔ ینہٕ پٮ۪ٹھ یہِ لوگمُت چھُ؟ اہن حظ، ینہٕ پٮ۪ٹھ لوگمُت۔ تۄہے پانے کوٚرمُت سیٹل۔ آز کیٛاہ حسابہ تۄہہِ باسان؟ آز چھِنہٕ وۄنۍ کڑنٕے خاص۔ کیٛازِ سورُے نیوٗ ایگریکلچرن زٔمیٖنٕے۔ ٹھیٖک۔ سٲرسٕے بنٲیِکھ باغ، باغٕے یوت بنٲیِکھ سٲرسٕے۔ وۄنۍ چھُ کٲنٛسہِ کٲنٛسہِ آسان یِمے باغہٕ منٛز نِکۍ کُلۍ آسان، تٔتھۍ آسان ووٚومُت تَمے موٗجوٗب۔ تہٕ وٕنکیٚس یُس یہِ تیٖل تُہۍ کَڑان چھِو، یہِ چھِو تُہۍ پننہِ خٲطرٕ اَنان گۄڈٕ تِلہٕ گۄگُل تہٕ پَتہٕ کَڑان؟ اَنان مٔلۍ، کَڑان پننہِ خٲطرٕ۔ تہٕ تَمہِ پَتہٕ یِمَن ضوٚرَتھ آسہِ، تِم چھِ نِوان یور۔ اَہَن۔ تہٕ اَتھ تیٖلَس، یہِ چھُ مےٚ باسان واریاہَن کَم جایَن آسہِ یہِ مِشیٖن، یۄس وٕنہِ چَلان آسہِ۔ یورٕ چھِ علاقَس منٛز یَسے یوت وۄنۍ مےٚ باسان۔ اَہَن حظ۔ تہٕ بَنٲومٕژ چھِ یہِ کٲشرٮ۪و، اَتھ چھُ اَہَن حظ، کٲشرٮ۪و، مِستٔرۍ بَنٲومٕژ، مِستٔرۍ أنۍمٕژ نٮ۪برٕ تہٕ دِژمٕژ جوٗڑِتھ۔ تہٕ یہِ چھُ باضٲبطہٕ تۄہہِ یَتھ آبَس پٮ۪ٹھ؟ آبَس پٮ۪ٹھ حظ۔ اَتھ چھُنہٕ پاورُک واورُک کانٛہہ سِسٹَم کِہیٖنۍ تہِ۔ تہٕ دۄہَس کٔژ چھِو تُہۍ ہٮ۪کان؟ دۄہَس چھِ کویِنٹَل کَڑان۔ اَصٕل پٲٹھۍ۔ 1 کویِنٹَل دۄہَس۔ رٮ۪تہٕ کالہِ کَڑِ 1.5 کویِنٹَل۔ یُس اَتھ یہِ چھُ، یَتھ منٛز تُہۍ ترٛاوان چھِو یہِ، تہٕ یہِ بوٚڑ پَہمَتھ آسنُک؟ نہ، اَتھ چھِ زٕے ٹرٛک یِوان، اَتھ چھِ زٕے زٕے ٹرٛک ترٛاوان۔ یہِ ہٮ۪کو نہٕ أسۍ بوٚڑ تھٲوِتھ بوٚڑ تھٲوِتھ کینٛہہ۔ ییٚتہِ چھُ پرٛٮ۪س واتان زیادٕ پَہَن، اَتھ گژھِ نہ زیادٕ کینٛہہ۔ یِمو لورٮ۪و سۭتۍ چھُ اَتھ گژھان لورٮ۪س لَگان پھیُر۔ پھیُر۔ اَتھ چھُنہٕ پٮ۪وان اِنسانَس روزُن تہِ اَتہِ کِہیٖنۍ۔ اَتھ چھِ لورِ سۭتۍ دِوان پھیُر پانَے۔ اَہَن حظ۔ تہٕ وۄنۍ چھِ أسۍ وقت سَپدنَس سۭتۍ چھُ اَسہِ یِم اَسہِ پَنٕنۍ موروثی کار ٲسۍ کٲشرٮ۪ن، تِم چھِ وۄنۍ أسۍ اَتھ منٛز ترٛاوان۔ مۄکلے۔ أسۍ چھِنہٕ توکُن سَنان وۄنۍ۔ أسۍ ٲسۍ، سُہ تہِ اوس اَکھ زمانہٕ ییٚمہِ ساتہٕ ٲسۍ دَپان کَسٕب گوٚو حبیٖب اللہ، چھُنہٕ حظ؟ تہٕ تُہۍ کیٛاہ یژھِو وَنُن، یِم تۄہہِ وٕنکیٚس وٕچھان چھِو، یِمَن کیٛاہ یژھِو تُہۍ وَنُن کَسبَن تہٕ کارَن مُتعلِق، یِم خاص کر اَسہِ موروثی ٲسۍ؟ کیٛازِ نہٕ، پرٛٲنۍ کار گٔے سٲری گاڈ، وٕنکیٚس نوٚو نوٚو چھِ مِشیٖن، دانہِ مِشیٖن، وۄنۍ گژھِ ژھٔٹتھٕے خلقَن آسُن۔ اَہَن حظ۔ ژھٹنَے نہٕ کِہیٖنۍ، پۄیہِ بیوٚن، توٚمُل بیوٚن۔ سُہ چھُ الگ پٲٹھۍ سۄ بیٛاکھ اَکھ مِشیٖن، یَتھ منٛز تُہۍ ژھٹان تہِ چھِو أتی۔ ژھٹان، اَکے دَل نیران توٚمُل۔ اَہَن حظ۔ ژھٔٹِتھ۔ سورُے أتی نیران۔ سورُے اَکے دَل۔ تہٕ کٔژ دَل چھِ اَتھ لَگان؟ اگر اَتھ لَگان اَکُے دَل، یہِ چھُ گٲنٛٹہٕ پَتہٕ گژھان تیار۔ أکِس سَپدیو یہِ گاو، یہِ گوٚو تیار، یہِ گوٚو گٲنٛٹہٕ چَلان، مۄکلیو۔ گوٚو تیار، ییٚکیٛاہ گوٚو تیار، یہِ کوٚڑ وۄنۍ یہِ۔ یہِ کھٔج پھل چھُو تُہۍ پَتہٕ یِمَن چاروایَن چاروایَن دِوان، چاروایَن، اَہَن حظ۔ سُہ گٔے تَردار روزان، گُپنَن لایق اَصٕل۔ تہٕ فی الحال کوٚڑ اَسہِ کھٔج پھل تہٕ وۄنۍ چھُ اَسہِ وٕچھُن سُہ چیٖز، ییٚمہِ خٲطرٕ یہِ مِشیٖن بَناونہٕ چھِ آمٕژ، چھُنہٕ حظ؟ سُہ گوٚو تیٖل، سُہ چھُ اَسہِ أکیٛاہ یَتھ ہِوِس حِصَس منٛز، یَتھ چھُ پوٚتُس أکیٛاہ، ییٚمہِ سۭتۍ چھِ أسۍ یہِ مَنان۔ اَہَن حظ، اَمے سۭتۍ گۄڈٕ یہِ ما چھُ اَسہِ تھوٚد تُلُن؟ وَلہٕ حظ، یہِ تُلُس بہٕ، یہِ دِ ژٕ یورٕ۔ أکیٛاہ حظ تیٖل کَڑان یِتھ پٲٹھۍ۔ تُہۍ وٕچھِو ناظریٖن محترم، کِتھ کٔنٮ۪تھ چھُ یہِ تیٖل پَتہٕ جمع گژھان۔ تہٕ یہِ آسہِ تۄہہِ باسان، یہِ چھُ ژھۄٹھ ہٮ۪تھ گژھان اور، مگر ییٚمہِ ساتہٕ یِم پَتہٕ ییٚمہِ کسٹمرَس دِوان چھِ، صٲرفَس دِوان چھِ، یِم چھِ تَمہِ ساتہٕ اَتھ بیٛاکھ اَکھ چھٲنۍ کَڑان۔ اَتھ چھِ زٕ چھانہِ لَگان۔ اَمہِ پَتہٕ چھِ اَتھ بیٛاکھ چھٲنۍ لَگان۔ بیٛاکھ چھٲنۍ لَگان۔ صاف نیران۔ تہٕ وۄنۍ ہٲیتو تُہۍ اَسہِ یہِ تیٖل یُس اَسہِ یَتھ منٛز جمع چھُ گوٚمُت۔ یہِ کیٛاہ چھُ تیٖل؟ یُس یہِ تیٖل چھُ، یہِ چھُ بَڑٕ ہلکہٕ آسان، مےٚ چھُ پانہٕ استعمال کوٚرمُت۔ تہٕ چاہے سُہ پَتہٕ تُہۍ نملہٕ بَلُک تِلہٕ وٲنۍ وانُک تیٖل کھیٚوا، چاہے تُہۍ ییٚمہِ تِلہٕ وٲنۍ وانُک تیٖل کھیٚوا، یِمَن چھُنہٕ کٕہٕنۍ تہِ سایڈ اِفیکٹ آسان۔ تَتھ چھُ ساروی کھۄتہٕ بوٚڑ وجہ یہِ زِ قۄدرٔتی طور چھُ یِوان یہِ تِلہٕ گۄگُل پیٖسنہٕ یا پِشنہٕ، کیٛاہ ؤنِوُس تُہۍ، ییٚمہِ سۭتۍ یُس تیٖل اَسہِ حٲصِل سَپدان چھُ، سُہ چھُ آسان کالٹی وول، سُہ چھُ آسان صحتَس خٲطرٕ فٲیدٕ منٛد، نہ کہِ نۄقصان دہ۔ اَسہِ چھِ وۄمید زِ یِتھی چیٖز یِم زَن أسۍ تۄہہِ تانٮ۪تھ واتناونٕچ کوٗشِش چھِ کَران مُنیٖر سپیٖکس فیس بُک پیج سۭتۍ سۭتۍ مِسٹر کٲشُر یوٗٹیوٗب چَنلہِ ہِنٛدۍ ذٔریعہٕ، تُہۍ ٲسِو یہِ تہِ باقیَن تام واتناونَس منٛز اَسہِ مدد کَران، اَتھ پٮ۪ٹھ لایِک، کمٮ۪نٛٹ تہٕ شِیر کٔرِتھ۔ بٹ صٲب، تۄہہِ کٔرٕو اَسہِ سۭتۍ کَتھ، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ یہِ چھُ سُہ اَکھ اِنجیٖنٔرِنٛگ ہُنٛد اَسہِ نموٗنہٕ۔ تہٕ بیٚیہِ خاص کر ییٚمہِ ساتہٕ نہٕ بٹ صٲبَس ہی شخص اَتھ ژٮ۪پھ ہٮ۪ن، یعنی کہِ یِمَن اَتھ کارَس سۭتۍ روزَن وابستہٕ، توٚتام چھُنہٕ یہِ کار چَلَن وول کینٛہہ۔ تِکیٛازِ اگر یِم یہِ زانَن زِ ییٚمہِ سۭتۍ ہسا مےٚ زینہٕ بہٕ رۄپیہِ لَچھ، تہِ چھُنہٕ مُمکِن أزکِس وقتَس منٛز کینٛہہ۔ مگر یہِ چھِ اَکھ سۄ نِشٲنی اَسہِ کٲشرٮ۪ن، یۄس سَلرِ کِس یَتھ بَٹپوٗرۍ ناو کِس گامَس منٛز وٕنہِ تہِ تُہۍ وٕچھِتھ ہیٚکِو تہٕ یہِ یور یِتھ ہیٚکِو، ییٚتہِ تیٖل نِتھ ہیٚکِو۔ یہِ ٲس اَکھ کوٗشِش تِلہٕ وٲنۍ وان ہاونٕچ، یُس تِلہٕ وٲنۍ وان چَلان چھُ آبَس پٮ۪ٹھ۔ ییٚتھۍ لۄکٹِس مۄکٹِس کارخانَس منٛز چھِ وٕنہِ بیٚیہِ زٕ تِم چیٖز، یِم أتھۍ آبَس پٮ۪ٹھ چھِ چَلان۔ تِم کیٛاہ چھِ، تِم وَنو أسۍ تۄہہِ بیٚکِس ویٖڈیوَس منٛز۔ تَمہِ باپَتھ ہیٚکِو تُہۍ مُنیٖر speaks face book page follow کٔرِتھ، یعنی کہِ ویٖڈیو کھٔسِتھ ہیٚکہِ تۄہہِ پانَے نوٹِفِکیشَن مِلِتھ۔ بسم اللہ الرحمن۔ آز گوٚو یُتُے، بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ کَموے رَژھ ہَتھ رۄپیہِ اَکھ کَنٛز۔